وۄنۍ چھُ مےٚ ٹوٗرِ پیالَس منٛز لۄکٹہِ کپ سۭتۍ اوٚڑ کپ دۄد ترٛوومُت تہٕ اَتھ منٛز ترٛوو مےٚ 1 چمچہٕ مِلک پاوڈر تہٕ 1 چمچہٕ ترٛوو مےٚ اَتھ منٛز کارن فلور۔ یہِ کَرَن بہٕ اَتھ دۄدَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس، یعنی کہِ اَتھ گژھِ نہٕ لَمٕس روزٕنۍ کینٛہہ۔ تہٕ بٔڑۍ بٔڑۍ 2 چمچہٕ کٔرۍ مےٚ یِم اَتھ منٛز ایڈ تہٕ یہِ تھوٚو مےٚ ریسٹَس سایڈَس کُن۔ یَپٲرۍ کِنۍ وٕچھتو، یَپٲرۍ کِنۍ لوگ مےٚ بوٚڑ دۄدٕ کپ اَکھ یَتھ تایہِ منٛز۔ سۭتی کوٚرمَس ٹیسٹ مُطٲبِق کھنٛڈ تہِ ایڈ۔ ییٚتٮ۪ن پاوٕ بہٕ تۄہہِ یہِ کَتھ تہِ ژٮ۪تَس زِ یُس مےٚ مِکسچر تھوٚو بَنٲیِتھ ٹوٗرِ پیالَس منٛز، تَتھ منٛز کوٚر مےٚ بوٚڑ اَکھ چمچہٕ مِلک پاوڈر تہٕ بوٚڑ اَکھ چمچہٕ کارن فلور ایڈ۔ تقریٖباً کوٚر مےٚ مِنٹَس 2 مِنٹَن یہِ ہاے فٕلیم پٮ۪ٹھ بویِل۔ وۄنۍ یُس مِکسچر مےٚ ٹوٗرِ پیالَس منٛز بَنٲیِتھ اوس تھوٚومُت، یہِ چھُ مےٚ اَتھ سۭتۍ ایڈ کَرُن۔ وٕنکٮ۪ن چھِ مےٚ گیسَس بِلکُل لو فٕلیم تھٲومٕژ تہٕ لو فٕلیم پٮ۪ٹھٕے کَرَن بہٕ یہِ مِکسچر اَتھ دۄدَس سۭتۍ بویِل۔ فلیور باپَتھ کَرَن بہٕ ٲخرَس پٮ۪ٹھ اَتھ عٲرقہِ گُلاب تہِ ایڈ۔ تٲو بٔج مےٚ گیس پٮ۪ٹھ بۄن تہٕ یہِ مِکسچر تھوٚو مےٚ ٹھنٛڈٕ کَرنہٕ باپَتھ۔ شیٚہلاونہٕ پَتہٕ بوٚر مےٚ یہِ یَتھ آیِس کرٛیٖم مولڈَس منٛز۔ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ ڈَکَن بنٛد تہٕ یہِ چھِ مےٚ تھاوٕنۍ فرٛجَس منٛز تیٖتِس کالَس، ییٖتِس کالَس یہِ فریٖز گژھِ۔ ماشاءاللہ، ماشاءاللہ، آیِس کرٛیٖم کِژھ سٕپیشَل چھِ بَنیمٕژ۔ أسۍ ہٮ۪کو یہِ آیِس کرٛیٖم مہمانَن برٛونٛہہ کَنہِ تہِ پیش کٔرِتھ۔